السلام علیکُم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھُ مےٚ تُہٕنٛدِ باپتھ اوٚنمُت کِچن گاڈن، تہٕ یَتھ کِچن گاڈنَس منٛز چھُ اَسہِ اوس رُہُن وومُت، یُس زَن بالکل تیار چھُ گوٚمُت، تہٕ وۄنۍ چھِ أسۍ یِہوٚے رُہُن کَڑان۔ تہٕ تۄہہِ ہاوہو یہِ تیار گٔژھِتھ کوٗتاہ اَصٕل چھُ یہِ گوٚمُت۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتٮ۪ن چھُ اَسہِ رُہُن اَتھَس کٮ۪تھ، تہٕ یہِ کوٗتاہ اَصٕل چھُ گوٚمُت تیار گٔژھِتھ۔ بالکل چھُ یہِ پوٗرٕ تیار گوٚمُت، تَمہِ پَتہٕ چھُ یہِ کَڑنہٕ یِوان۔ اَتھ چھِ أسۍ کَڑان لۄکٹہِ مۄکٹہِ ٹنٛگرِ سۭتۍ۔ یِم رُہُن چھِ اَسہِ بالکل احتیاط سان کَڑٕنۍ، یِمَن پٮ۪ٹھ چھُنہٕ اَسہِ ٹۄنٛگُر لَگاوُن کینٛہہ۔ تہٕ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، ییٚتٮ۪ن چھِ اَسہِ کٔڑمٕتۍ رُہُن تہٕ یِم تھٲے اَسہِ سایڈَس۔ یِتھَے کٔنۍ کَرو أسۍ سٲری یِم زَن رُہُن چھِ، یِم کَڑو أسۍ نٮ۪بَر۔ تہٕ اَمہِ پَتہٕ ہاوہو تۄہہِ اَتھ، یُس زَن یہِ ڈوٗر چھُ، اَتھ وَوو أسۍ بدل کانٛہہ سبزی اَمہِ پَتہٕ، تہٕ سُہ تہِ ہاوہو تۄہہِ سُہ پرٛوسٮ۪س، تہٕ تُہۍ روٗزِو مےٚ سۭتۍ بٔنِتھ۔ اگر تُہۍ گۄڈٕنِکۍ لَٹہِ چھِو میٛٲنۍ چَنَل وٕچھان، تیٚلہِ کٔرِو میٛٲنۍ چَنَل سَبسکرٛایب، بیٚیہِ کٔرِو لایِک، کوٚمٮ۪نٛٹ تہٕ بیٚیہِ کٔرِو پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیَر۔ یِم تہِ اَسہِ ییٚتٮ۪ن رُہُن ٲسۍ، تِم کٔڑۍ اَسہِ اَصٕل پٲٹھۍ۔ سٲری رُہُن تھٲے اَسہِ اَکہِ سایڈٕ، تہٕ اَمہِ پَتہٕ تھاوو أسۍ یِم کُنہِ جایہِ اَصٕل پٲٹھۍ۔ یِمَن چھُنہٕ تُہۍ پوٗرٕ ژَٹُن کینٛہہ، یِم چھِ تھوڑا تھاوٕنۍ یِتھَے کٔنۍ، تاکہِ یِمَن نیرِ پوٗرٕ ؤری اَصٕل پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ اَکھ ڈوٗر، یَتھ زَن اَسہِ ؤیمٕتۍ چھِ گَنٛڈٕ، تہٕ تَتھ تہِ کَڑو أسۍ گَنٛڈٕ، تہٕ تۄہہِ ہاوہو ییٚکیٛاہ یَتھ ڈوٗرِس ٲسۍ أسۍ گَنٛڈٕ ؤیمٕتۍ، تہٕ یِم چھِ أسۍ فِلحال ییٚتٮ۪ن کَڑان۔ تُہۍ ہیٚکِو وٕچھِتھ کِتھ کٔنۍ چھِ أسۍ یِم گَنٛڈٕ کَڑان۔ بالکل چھِ یِم واریاہ اَصٕل پٲٹھۍ تیار گٔمٕتۍ۔ یِم چھِ کینٛہہ گَنٛڈٕ، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، اَسہِ الگ تھٲیمٕتۍ، تہٕ کینٛہہ گَنٛڈٕ چھِ یِمَن زَن پٮ۪ٹھٕ آو یہِ ژھٮ۪نراونہٕ، یُس زَن یِہُنٛد یہِ گَنٛڈٕ پٔژ چھُ، یہِ ژھیوٚن، تہٕ اَمہِ موٗجوٗب پیٚیہِ تِم یِتھ کٔنۍ کَڑٕنۍ۔ اَدَروایز چھُ تۄہہِ یِم گَنٛڈٕ پٔژ ہٮ۪تھ کَڑٕنۍ، اَتی روزَن اَصٕل پٲٹھۍ یِم پوٗرٕ ؤریَس تۄہہِ اَتھِ، تاکہِ تُہۍ کٔرِو یِم وَنٛدَس منٛز تہِ استعمال تہٕ بیٚیہِ باقیَن سیٖزنَن منٛز تہِ استعمال۔ ییٚکیٛاہ ییٚمہِ آیہِ چھُ بالکل کَڑُن یہِ تہٕ ترٛاوُن سایڈَس۔ اَمہِ پَتہٕ چھُ یہِ تُلِتھ تہٕ تھاوُن یِتھَے کٔنۍ۔ یہِ چھُنہٕ تۄہہِ ژَٹُن کینٛہہ اَتھٕ، کیٛازِکہِ اَمی سۭتۍ چھُ یہِ سیف روزان۔ یَتھ گَنٛڈٕ ڈوٗرِس اوس اَسہِ واریاہ گاسہٕ آمُت، تہٕ سُہ پیوٚو اَسہِ نٮ۪بَر کَڑُن اَکہِ سایڈٕ۔ اَسہِ کوٚڑ اَصٕل پٲٹھۍ وارٕ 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 یہِ گاسہٕ نٮ۪بَر اَمہِ منٛز، تہٕ کٔڑِس یِم گَنٛڈٕ سٲری۔ احتیاط سان چھِ گَنٛڈٕ تہِ کَڑُن، کیٛازِکہِ گَنٛڈَس پٮ۪ٹھ چھُنہٕ اَسہِ بالکل تہِ، اگر تۄہہِ کانٛہہ گَنٛڈٕ نیرِ نہٕ، تَتھ پٮ۪ٹھ چھُنہٕ بالکل تہِ ٹۄنٛگُر لَگاوُن کینٛہہ، تَتھ چھُ سایڈَس لَگاوُن ٹۄنٛگُر، تاکہِ سُہ نیرِ اَصٕل پٲٹھۍ۔ بیٚیہِ یُس گاسہٕ وغیرہ چھُ، یہِ چھُ اَتھ اَمہِ موٗجوٗب آمُت زیادٕ، کیٛازِکہِ روٗد پیوٚو واریاہ زیادٕ، تہٕ اَمی چھُ یَتھ واریاہ گاسہٕ آمُت، نَتہٕ چھُنہٕ یوٗت گاسہٕ یِوان کینٛہہ۔ گَنٛڈٕ مۄکلٲے اَسہِ سٲری بالکل کٔڑِتھ، تہٕ اَمہِ پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ کۭتیاہ صاف کٔرۍ اَسہِ یِم ڈوٗرۍ ترٛٮ۪نوَے، اَصٕل پٲٹھۍ کٔرۍ یِم صاف۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ یِمَن وومُت مُجہِ بیول تہٕ گازرِ بیول۔ یہِ چھُ اَسہِ اَکھ دۄہ برونٛہہ وومُت یِم بیٲلۍ، تہٕ اَمہِ پَتہٕ ترٛوو اَسہِ اَتھ دوٚیمہِ دۄہ تھوڑا بہت آب۔ ییٚتٮ۪ن چھُ اَسہِ اَکھ رَزما کُل تہِ، یُس مےٚ تۄہہِ وٕنۍ ہووُ۔ آب چھُ اَسہِ اَمہِ موٗجوٗب ترٛاوُن، تاکہِ یُس سون یہِ ڈوٗر چھُ، اَتھ روزِ تھوڑا مویِسچَر، زیادٕ آب تہِ چھُنہٕ اَتھ ترٛاوُن کینٛہہ، تھوڑا تھوڑا بہت چھُ یِمَن پرٛٮ۪تھ کُنہِ ڈوٗرِ۔ یہِ اوس میون اَکھ لۄکُٹ مۄکُٹ ویٖڈیو۔ مےٚ چھِ اُمید تۄہہِ سارنٕے آسِوٕ پَسنٛد آمُت۔ اگر پَسنٛد آو، تیٚلہِ کٔرِو میٛٲنۍ چَنَل سَبسکرٛایب۔ اگر تُہۍ وٕچھان چھِو میون یہِ ویٖڈیو فیس بُکَس پٮ۪ٹھ، تیٚلہِ کٔرِو سون پیج فالو، بیٚیہِ کٔرِو لایِک تہٕ بیٚیہِ کٔرِو کوٚمٮ۪نٛٹ، تہٕ بیٚیہِ ؤنِو کوٚمٮ۪نٛٹَن منٛز باقٕے تُہۍ تہِ کیٛاہ کیٛاہ چھِو پنٛنہِ وارِ منٛز کَران۔ تہٕ تیٖتِس کالَس بِہِو تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔ دُعاہَن منٛز تھٲیزیو یاد۔ السلام علیکُم۔